الصلوٰۃ والسلام کٔرِنۍ اَسہِ بجاتھ آباد۔ باقٕے چھِ مجلِس منٛز۔ دُنیاہَس منٛز چھِ زٕ دٲدۍ سَخ۔ اَکھ چھُ بٲیِس بوے دوٗد، بیٚیہِ چھُ مٲلِس پوٚتُر دوٗد۔ اما یِم دۄنوَے دُکھ آے پیش سٲنِس آغس مظلوٗمِ کربلا جناب حسین علیہ السلام۔ تَتو تُہۍ نہ حض وٕچھزِ نہٕ مےٚ کُن، تُہۍ وٕچھزِ جناب حسین علیہ الصلوٰۃ والسلامس کُن۔ ییٚلہِ تُلُن شہزادٕ علی اصغر علیہ الصلوٰۃ والسلام کۄچھِ پٮ۪ٹھ، کمہِ ساتہٕ دپان کینٛژن ظٲلمن اوس نہٕ علی اصغر اَتھِ یِوان۔ امام حسینن تُل دستہِ مُبارک۔ دوٚپنکھ، ظٲلمو، ییٚلہِ تۄہہِ خیال گژھِ، امام حسین چیٚیہِ پانس ترٛیش نا۔ صغیرۃ المجالس چھِ کِتاب۔ امام حسین علیہ الصلوٰۃ والسلامن کیٛاہ کوٚر؟ علی اصغر تھووُن تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ۔ پانہٕ اوس بۄچھو تریشو۔ علی اصغر اوس تریشو بۄچھو۔ رفیقو، دپان کربلٕچ سیٚکھ ٲس تٔژ۔ علی اصغر ما اوس کلام کران، مگر سُہ کیٛاہ اوس کران؟ ییٚلہِ امام حسینن اکھ سیٚکہِ پٮ۪ٹھ تھوو، دپان علی اصغر چھُ کھۄر کچھان۔ بیٚیہِ اگر آسہِ مےٚ دِنۍ اکھ۔ دپان سادن سون بوے پھیوٗر امام حسینس کُن۔ بس مےٚ چھِ صرف ترٛےٚ مِصرٕ وَنٕنۍ۔ تٔمۍ کیٛاہ کوٚر رفیقو؟ ہرمُل اوٚنُن بُلٲوِتھ۔ دوٚپنَس، اے ہرمُل، اقطع کلام الحسین، امام حسین کلام ژَٹھ۔ دوٚپنَس، کِتھ پٲٹھۍ ژھیٚنہِ؟ دوٚپنَس، ژٕ کر کوٗشِش امام حسین کۄچھِ پٮ۪ٹھ شہزادٕ علی اصغر شہیٖد کر۔ کیٛازِ رفیقو؟ دپان کینٛژن ظٲلمن گوٚو اثر۔ دوٚپُکھ، آیا کیٛاہ گژھِ فراتس کم اگر أسۍ علی اصغر تیش چاوون؟ دپان ہرمُلن تُل تیٖر، یہِ لویُن علی اصغرس کوٚرُن نِشانہٕ۔ دوٚپُن، لایہِ علی اصغرس حلقے مُبارکس۔ دپان تیٖر پیوٚو پتھر۔ سعد ونان، اے ہرمُل، ژٕ اوسُکھ 900 تیٖر اندازن سردار، چون تیٖر اوس نہٕ زانٛہہ پٮ۪وان ؤسِتھ۔ اما، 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 یہِ کیٛازِ پیوٚو پتھر؟ دوٚپنَس، اے ہرمُل، یہِ مےٚ وُچھ، اگر ژٕ تہِ وُچھکھ، ژٕ اَنکھ نہٕ تاو۔ دوٚپنَس، کیٛاہ وُچھُتھ؟ دوٚپنَس، ییٚلہِ مےٚ تیٖر لایہِ امام حسینس، علی اصغرس برونٛٹھ کنہِ وُچھُم بڑلون، ننہٕ وول، پانہٕ رسولِ خدا کران پوٚت وول۔ بس وۄنۍ چھِ اتھ مُصیبتس پٮ۪ٹھ۔ دپان، ہرمُلن تُل بیٛاکھ تیٖر، نِشان کوٚرُن علی اصغر۔ دپان، خیمہٕ گاہ منٛز آیہِ آواز، ہرمُلو، ظٲلمو، تیٖر رٹھ پتہٕ یُتھ نہٕ میون مزٕ خٲلۍ کرکھ۔ دپان علی اصغرس لویُن تیٖر اکہِ کنہٕ، بیٚیِس کنس لویُن تیٖر۔ مگر ییٚلہِ أسۍ بوزان علی اصغرُن یہِ حال، دود حض چھُ ودان۔ ؤلِو ؤلِو اتھ مُصیبتس پٮ۪ٹھ۔ اما رفیقو، ییٚلہِ جناب زینبس نظر پیٚیہِ، اما کیٛاہ ووٚننس؟ تُلنا نرِ پننہِ پننہِ جایہِ۔ آے دوٚپنا آسمان۔ دعوا چھُ جناب زینبس سٕنٛز اگر مےٚ کُن وٕچھِو۔ آے کورِ مالہِ بال۔ تُلنا نرِ اکھ اکھ نٔر کڑو۔ آے اتھ بے کسی بلایہِ۔ جنریٹر کر سٹارٹ۔ جنریٹر کر سٹارٹ۔ جنریٹر کر سٹارٹ۔ نہ، تار نہٕ مےٚ شاید۔ آے دپان محبو، تحقیقات چھُ جناب زینبن ووٚنمُت، تٔمِس ساتہٕ کَرٕنۍ۔ کیٛاہ حظ چھُ وَنان؟ جنریٹر چھُنہ اَسہِ سانہِ خٲطرٕ؟ یہِ مۄکلے، مۄکلے ڈاوُن۔ اَنو جنریٹر، اَنو جنریٹر کٲنٛسہِ اَتھِ۔ ہے، بس قسم دِمہٕ نہٕ۔ یۄس اَسہِ توفیٖق آسہِ۔ رفیٖقو، یُس یہِ جناب زینب چھِنہٕ پانَس پَکان۔ فِکِر چھِ جناب زینب بس۔ کیٛاہ وَنان جناب زینب؟ آ، یوٚتام سُہ یَس مارُک پَرِ۔ تاوا چھُ جناب زینبَس سۭتۍ اگر مےٚ کُن وٕچھِو۔ آے، مےٚ چھُ ناو بٮ۪مار لالوُن بایو۔ وٕنکٮ۪ن تہِ ما چھِ جناب زینب وَنان؟ وۄنۍ کیٛاہ؟ تَتھ مہ دِیِو زیٖر، تَتھ مہ دِیِو۔ آ، ییٚتہِ چھِ واریاہ جوان، ییٚتہِ چھِ واریاہ جوان، 25 وُہٕرۍ جوان آسان چھِ واریاہ یَتھ مجلِسَس منٛز۔ یَتھ مجلِسَس منٛز۔ اُستاد تھایہِ تھایہِ۔ کرُن وطن پٮ۪ٹھ راتھ لگنم بایو۔ تِمو چھُنہ وُچھمُت۔ مگر یہِ چھُ تحقیٖق حضرت زینب کُبریٰ۔ سُہ چھُ واریاہ مےٚ دِژ معٲفی۔ آے، کیٛاہ وَنان یہِ صاحبِ کلام؟ یہِ چھُ جناب زینب کُبریٰ صفت۔ بہٕ کیٛاہ کَرَے کورٮ۪ن، یِمَن اَڑٕ کھورٮ۪ن، آسمان پردیشنٕے۔ آے میانہِ بایہِ، کٔری کیٛاہ بیٖب شوہربان؟ وَتہِ پٮ۪ٹھ پیوس تاوان، ہٮ۪تھ نۄشَن تہٕ کورٮ۪نٕے گوس خانہٕ وٲرۍ۔ مرگ چھُ آوار۔ مگر رفیقو، تُہۍ ٲسِو یہِ کَن۔ اگر وَدُن یی وَدنہِ، حضرت شوہربان کیٛاہ ٲس، کِتھ پٲٹھۍ آیہِ اَمہِ اِمامت کِس خاندان منٛز موٗد کٔرِتھ؟ رفیقو، دَپان سالن دوٚپنَکھ یہِ بیٖب بٔنۍ گِرفتار کٔرِتھ۔ ییٚلہِ زُلجناح سماعت سپٕدۍ، دَپان یِم گٔے ناکام۔ ییٚلہِ میدانِ کربلا مٔنٛزۍ ژَلان ٲس یہِ بیٖب، کیٛاہ ٲس وَدان؟ یہِ ٲس وَدان، مرگو، مرگو، علی اکبر پوٚترو، علی اصغر پوٚترو۔ مگر دِیِو نا أمِس پوٚترٕ ماجہِ تسلی۔ کیٛاہ ٲس وَدان؟ سۄ ٲس وَدان۔ سٹاپ۔